معزز شعراء کرام، حاضرین محفل، سانیو ٹاٹھیو ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں بچپن سے جس چیز کو دیکھتا ہوں، اس کو زباں میں نکالتی ہوں۔ میں اپنی طرف سے ساگر کلچرل فورم، جو نذیر ساگر صاحب ہیں، انہیں مبارکباد پیش کرتا ہوں کہ کس طرح سے انہوں نے یہاں اس دور دراز علاقے میں اس محفل کا انعقاد کیا ہے۔ أسۍ چھِ وٕچھان کہِ یُس زَن ساگر کلچرل فورم ژُکر پٹن چھُ، محرمُک ژٔنٛدٕر یُتھُے نیران چھُ، یہِ چھُ آسان پھیران شیعہ بستین منٛز کہِ مےٚ چھُ حُسینی مُشٲعرٕ کَرُن۔ أمِس چھِ اللہ تعالیٰ ہن یہِ مہربٲنی کٔرمٕژ کہِ أمۍ سٕنٛدِس دِلس منٛز چھُ لول اہلِ بیت اطہار علیہ الصلوۃ والسلام سُنٛد۔ تَمہِ کِنۍ چھُ یہِ محرمس منٛز تہِ یا ماہِ رمضانس منٛز تہِ اَسہِ سٲنٮ۪ن علاقن منٛز یاد دِہی کران کہِ محرمُک ژٔنٛدٕر درٛاو، مےٚ چھُ حُسینی محفلن ہُنٛد سَنٛز کَرُن۔ اور اَتھ سۭتۍ سۭتۍ چھُ یِہُنٛد یہِ مقصد کہِ یِم زَن سٲنۍ نٔے شعراء کرام چھِ، سٲنۍ نوجوان چھِ، ادیٖب چھِ، قلم کار چھِ، تِم کِتھ پٲٹھۍ یِن برونٛٹھ کُن، تاکہِ یۄس زَن سٲنۍ مادری زبان کٲشِر چھِ، یہِ کِتھ پٲٹھۍ ہٮ۪کون أسۍ برونٛٹھ کُن پَکنٲوِتھ۔ أسۍ چھِ اَتھ جذبَس أمِس سلام پیش کران۔ چوٗنٛکہِ آز چھُ شہیٖد محراب مولا علی علیہ الصلوۃ والسلام سُنٛد ضربتٕکۍ ایام۔ أتھۍ سلسلس منٛز اکھ سلام گۄڈٕ نذر مولا علی علیہ الصلوۃ والسلام کے نام پہ۔ سلام اس پہ جو زینت افلاک و زمین تھا۔ سلام اس پہ جو زینت افلاک و زمین تھا۔ سلام اس پہ جو خاتم قدر کا نگین تھا۔ سلام اس پہ جو راز امامت کا امین تھا۔ سلام اس پہ جو راز امامت کا امین تھا۔ سلام اس پہ جو شہنشاہ دین تھا۔ امیر المومنین حضرت علی علیہ الصلوۃ والسلام، یِمن محفلن ہُنٛد یا یِمن مجلسن ہُنٛد چھُ اَسہِ یِہوٚے کہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو تِمن تعلیٖماتن پٮ۪ٹھ یِم پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم تہٕ اہلِ بیت اطہار علیہ الصلوۃ والسلام چھِ، تاکہِ یُس زَن دُنیا چھُ، یَتھ منٛز گژھِ بول بالا حقُک۔ یہِ چھُ امیر المومنین علیہ الصلوۃ والسلام وَنان کہِ امیر المومنین چھُ فرماوان، میٲنِس دورِ خلافتس منٛز اگر کٲنٛسہِ یہوٗدی لڑکی سۭتۍ زیادتی گژھِ، بہٕ دَپہٕ سٲرسٕے عربس لوٚگ نار۔ اور یِمنٕے محفلن منٛز أسۍ چھِ وٕچھان کہِ حضرت علی علیہ الصلوۃ والسلام چھُ فرماوان کہِ اَسہِ چھُ فخر کہِ اَسہِ آو یُتھ پیغمبر رحمت للعالمین حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم حصس۔ اور بہٕ چھُس پننِس پانس پٮ۪ٹھ ناز کران کہِ بہٕ چھُس محمد عربی صلی اللہ علیہ وآلہ وسلم سٕنٛدیو غلامو منٛز اکھ غلام۔ یہِ چھُ اَسہِ درس دِوان، یعنی امیر المومنین چھُ اَسہِ ہیٚچھناوان کہِ کِتھ پٲٹھۍ پزِ اَسہِ وقتہٕ کِس امام سٕنٛز اطاعت کرٕنۍ۔ اور ییٚلہِ أسۍ پتہٕ کربلاہس منٛز تہِ چھِ واتان، تتٮ۪تھ چھُ اَسہِ یِہوٚے درس میلان کہِ وقتہٕ کِس امام سٕنٛز اطاعت کِتھ پٲٹھۍ کرو أسۍ۔ اکھ منظوم نظم، منقبت مولائے کائنات علیہ السلام۔ مشکل کشا علی، شیر خدا علی۔ مشکل کشا علی، شیر خدا علی۔ دین محمدُک بس ناخدا علی۔ مشکل کشا علی، شیر خدا علی۔ دین محمدُک بس ناخدا علی۔ محمد سُنٛد وصی تہٕ خدایہِ سُنٛد ولی۔ محمد سُنٛد وصی تہٕ خدایہِ سُنٛد ولی۔ خدایس تہٕ نبیس پتہٕ سون آسرا علی۔ خدایس تہٕ نبیس پتہٕ سون آسرا علی۔ مولودِ کعبہ علی، شہید محراب علی۔ مولودِ کعبہ علی، شہید محراب علی، شاہ مردان علی، شیر یزدان علی۔ علی حق تہٕ حق چھُ فرمانِ نبی۔ علی حق تہٕ حق چھُ فرمانِ نبی۔ حقس تہٕ باطلس پہچان کرناوان علی۔ خندق، خیبر، بدر و احد ٲسۍتن۔ خندق، خیبر، بدر و احد ٲسۍتن۔ ہر کُنہِ غزوہس منٛز بس لافتہ علی۔ ہر کُنہِ غزوہس منٛز بس لافتہ علی۔ شٲعر ونان، شاہ مردان، شیر یزدان، قوت پروردگار، لا فتیٰ الا علی، لا سیف الا ذوالفقار۔ اَمہِ گوٚو ییٚتنَس آمُت تذکرٕ کرنہٕ۔ خندق، خیبر، بدر و احد ٲسۍتن، ہر کُنہِ غزوہس منٛز بس لافتہ علی۔ شعر چھُ عرض، حبِ علی ایمان تہٕ کفر عداوت۔ ساگر صٲب، حبِ علی ایمان تہٕ کفر عداوت، ایمانس تہٕ کفرس بس فٲصلہٕ علی۔ ایمانس تہٕ کفرس بس فٲصلہٕ علی۔ ذکر علی کران دۄشوٕنۍ جہانن روشن۔ ذکر علی کران دۄشوٕنۍ جہانن روشن۔ ذکر علی کران دۄشوٕنۍ جہانن روشن، دۄشوٕنۍ جہانن منٛز روشن۔ آفتاب علی، حبِ علی یس جنت وٲجِب تس۔ حبِ علی یس جنت وٲجِب تس، جنتس منٛز واتنٕچ بس وتھ علی۔ واہ۔ جنتس منٛز واتنٕچ بس وتھ علی۔ خمینی راہِ علی، خامنہ ای حفظہ اللہ سیرت علی۔ واہ، واہ۔ وٕنکیٚنس یِم زن سٲنۍ رہبر معظم چھِ، تِم کِتھ پٲٹھۍ چھِ اَسہِ دِوان سیرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام پٮ۪ٹھ کٔرِو عمل، تاکہِ فلسطینُک مسلہٕ یی نہٕ پیش، یمنس منٛز گژھِ نہٕ کٲنٛسہِ تہِ ظُلم۔ خمینی راہِ علی، خامنہ ای حفظہ اللہ سیرت علی، یِمنٕے منٛز وٕچھان دُنیا وٕنکیٚن جلوۂ علی۔ یِمنٕے منٛز وٕچھان دُنیا وٕنکیٚن جلوۂ علی۔ کران پمپوش وِردِ زبان نادِ علی۔ تُہۍ واہ، واہ۔ مےٚ سۭتۍ یہِ۔ کران پمپوش وِردِ زبان نادِ علی۔ کران پمپوش وِردِ زبان نادِ علی۔ حلِ مشکل کران مشکل کشا علی۔ علی۔ حلِ مشکل کران مشکل کشا علی۔ مشکل کشا علی، شیرِ خدا علی، دینِ محمد بس ناخدا علی۔ ماشاءاللہ۔ محمد و آل محمد صلوات۔ اللہم۔